دمادم مست قلندر، ییٚمِس کیازِ کاژٕ تٮ۪مبر؟ دمادم مست قلندر، أمِس عقلہِ پیمٕتۍ چھِ بمبر۔ دمادم مست قلندر، سُہ جِن کتہِ اوس آمُت؟ پرکس کس اوس ژامُت؟ أمِس علاج کٔرتو، سورہ جِن پٔرتو۔ وۄنۍ ژٕ کۄکر گٔیکھ، ژٕ کۄس گٔیکھ؟ ہتا ژٕ نَے پوزار شوٗبکھ نہٕ۔ چون گژھِ واز بوزُن، اگر جگرٕ دل کری، کیازِ یُس اہلِ ابلیس آسہِ، تٔمِس کیٛاہ آسہِ ڈاکٹر طاہر القادری سٕنٛز ماے، طارق جمیل سٕنٛز ماے؟ چھُنہٕ چلان دمادم مست قلندر علی دا پہلا نمبر۔ ییٚتہِ چھُ چلان ابو بکر دا پہلا نمبر، عمر the second one, Usman the third one, Ali the fourth one. ییٚتہِ چھُنہٕ چلان، گۄڈٕنیُک خلیفہٕ چھُ حضرت علی۔ دوستو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تُہۍ چھِو زانان کہِ آز چھُکھ بیٛاکھ فتنہٕ تُلمُت تہٕ بہٕ چھُس نہٕ فتنس سۭتۍ کینٛہہ، کیازِ جمال فقیٖر چھُ تُہنٛدِس خدمتس منٛز۔ ییٚلہِ فقیٖرٕے فتنس منٛز آسہِ تہٕ پتہٕ کیٛاہ روزِ؟ مگر زبان تہِ ما کرو بنٛد؟ ییٚلہِ تِمو درویشو، پٔتمیو لوٗکو، رٕتیو لوٗکو یِم عبادت ٲسۍ کران، ییٚلہِ تِمو زبان کٔر بنٛد تہٕ مےٚ ہیوٗ گۄناہ گار کیٛاہ کرِ زبان بنٛد؟ دوستو، اہلِ ابلیس چھُ اکھ شخصا اکھ کٔشیٖرِ منٛز، تٔمۍ چھُ تُلمُت وِواد۔ ہے، یہِ کیٛاہ گوٚو دمادم مست قلندر، علی دا پہلا نمبر، علی پہلا نمبر ہے۔ پتہٕ چھُ سُہ ونان ضدس منٛز، بغضس منٛز، حسدس منٛز، کرٛیٚہن ماز چھُ باسان، باڈی لنگویج تل چھُ تٔمِس کرٛیٚہن ماز ژھٮ۪نان کہِ سُہ چھُ علی مرتضیٰ سُنٛد ناو ونان، سُہ چھُ ژوٗرِم۔ ہتا ان پڑھ، نا اہل، اولٕکہِ پٔرمٕتہِ۔ یہِ نہ چھُنہٕ بڈگامِکۍ آغہٕ صٲبن شیٚن لیوٗکھمُت، یہِ نہ چھُنہٕ ایرانٕکۍ کٲنٛسہِ لیوٗکھمُت یہِ کلامہٕ۔ یہِ نہ چھُنہٕ مولوی انصارین لیوٗکھمُت، بس ژےٚ دٔزٕے ریٚہہ بڈگامہِ کیو شیو کیٛاہ ووٚن یہِ۔ ژٕے چھُکھ، گۄڈٕ چھُکھ ژٕ ان پڑھٕے بالکلٕے۔ البتہ اکھ چیٖز، مگر ربٲبۍ کیٛاہ شوٗبہکھ ژٕ۔ گۄڈٕ اوسُکھ یِمن اہلِ اعتقادن ونان، دپان اوسُکھ، ہے، تُہۍ چھِو بٲتھ ونان۔ یِم چھِ بٲتھ ونان، یِم چھِ شرک کران۔ پتہٕ ییٚلہِ کمرس منٛز اکہِ دۄہ گٔنٛگرووُتھ، اتہِ وٕچھِتھ آواز پنٕنۍ اصل، تتھ چھُنہٕ کٕہٕنۍ تہِ شک۔ آواز چھِ، ژٕ شوٗبہکھ نوٚٹ واین وول تہٕ بیٚیہِ ربٲبۍ طوٗفان۔ لچھِ لچھِ رۄپیہِ دِہن ژےٚ راتس اتھ آوازِ، یُتھ چھُے ژےٚ یہِ ہوٚٹ گرٛزان۔ بس لوگِتھ پتہٕ ژےٚ تہِ بٲتھ ونٕنۍ، دوٚپُتھ، یہِ گوٚو، یہِ ہوٚم چھِ شرکٕکۍ بٲتھ، یُس بہٕ بٲتھ چھُس ونان، یہِ گوٚو توحیٖدُک بٲتھ۔ خٲر صلاح، ژٕ روز بٲتھ ونان، غم چھُنہٕ کینٛہہ۔ مگر توتہِ وٕچھ زِ ہے، یہِ دمادم مست قلندر چھُ، یہِ کتہِ پٮ۪ٹھ چھُ آمُت، یہِ کٔمۍ چھُ لیوٗکھمُت؟ یہِ چھُ لیوٗکھمُت امیر خسرو رحمتہ اللہ علیہن، یُس نظام الدین اولیاء چھُ دفن، یُس نظام الدین اولیاء اوس ساروی کھۄتہٕ مریدن منٛز طاق مرید۔ امہِ پتہٕ لیوٗکھ یہِ بُلے شاہن۔ کیٛاہ لیوٗکھ یہِ بُلے شاہن؟ بُلے شاہن لیوٗکھ یہِ، تٔمۍ کٔر اتھ ترمیٖم، یعنی کہِ تٔمۍ کوٚر اتھ اضافہٕ۔ لیوٗکھ کتھ پٮ۪ٹھ تٔمۍ؟ یہِ اوس تِمن دۄہن لال شاہ قلندر۔ لال شاہ قلندر اوس، تٔمِس ٲسۍ لال شاہ قلندر امہِ موٗجوٗب ونان، سُہ اوس وۄزُل پۄشاک لاگان۔ سُہ چھُ پاکستانس منٛز دفن، سیہون چھُ تتھ جاے سِنٛدس منٛز۔ یُس یہِ امیر خسرو رحمتہ اللہ چھُ، یہِ چھُ سنی مُسلمان۔ أمِس اوس ناو ابو الحسن یامین الدین اوس أمِس لقب۔ تۄہہِ اوس سمجھ؟ تہٕ یہِ کتہِ لیوٚکھ اَسہِ تہٕ ژےٚ دوٚدُے کرٛیٚہن ماز؟ یہِ چھُ سۄنیو لیوٚکھمُت۔ وٕچھتو تُہۍ وۄنۍ دُنہِکۍ سۄنی، یِم چھِ بٔڑۍ بٔڑۍ درویش فقیٖر، یِمو اسلام پھٲلٲو۔ تِمن چھُ نادِ علی وظیٖفہٕ، تِمن چھُ نادِ علی وِرُد۔ بہٕ چھُس اوترٕ یوٗٹیوٗبس پٮ۪ٹھ گوس بہٕ نادِ علیس کُن، اتہِ چھُس بہٕ وٕچھان پٲکِستانس منٛز 90% یِم تہِ دُنیاہس منٛز ممالِک چھِ، کیازِ پٲکِستانس منٛز چھِ مُسلمان وۄنۍ زیادَے اورٕ، تتھ منٛز وٕچھ مےٚ صرف نادِ علی پران لُکھ، نادِ علی وظیٖفہٕ کران، نادِ علیس پٮ۪ٹھ کیٛاہ چھِ وَنان، آن لاین کلاس چلان۔ کیازِ یا علی چھُ خۄداے سُنٛد اسمِ اعظم، اتھ چھُ بجر، یہِ آو تحفہٕ دِنہٕ حضرت علی کرمتہ اللہ سٕنٛدِ ناو، یہِ اسمِ اعظم۔ تہٕ ڈاکٹر اسرار رحمتہ اللہ علیہ چھُ فرماوان، پانے ونان، دپان، اگر مےٚ کانٛہہ سوال کرِ یا تُہۍ ما ٲسِو سونٛچان، اگر بعد از پیغمبر چھُ اسلامس منٛز کانٛہہ تھوٚد عظمت وول تہٕ شفقت وول، سُہ چھُ حضرت علی کرم تعالیٰ وجہہ، حضرت علی مرتضیٰ۔ وۄنۍ ہے ژٕ کۄکر گٔیکھ، ژٕ کۄس گٔیکھ؟ ہتا ژٕ نَے پوزار شوٗبکھ نہٕ۔ چون گژھِ واز بوزُن، اگر جگرٕ دِل کری، کیازِ یُس اہلِ ابلیس آسہِ، تٔمِس کیٛاہ آسہِ ڈاکٹر طاہر القادری سٕنٛز ماے، طارق جمیل سٕنٛز ماے؟ یِم ہا چھِ، یِم ہا روزان ونان دمادم مست قلندر۔ تہٕ بہٕ تہِ وَنہٕ، عمر چھُ جان سونُے، بکر ایمان سونُے، جگر عثمان رضی اللہ تعالیٰ عنہ سونُے، ولایت شاہ حیدر، دمادم مست قلندر، دمادم مست قلندر، ییٚمِس کیٛازِ کاژٕ تٮ۪مبر، دمادم مست قلندر، أمِس عقلہِ پیٚمٕتۍ چھِ بمبر، دمادم مست قلندر، سُہ جِن کتہِ اوس آمُت، پرکس کس اوس ژامُت، أمِس علاج کٔرتو، سورے جِن پٔرتو، ژےٚ بۄگزن سوٗر کوٚرنَے، جِنن سامان گوٚرنَے، چھۄ اُمتٕچ مٲج عائشہ سلام علیہا۔ نبی سٕنٛز بٲج عائشہ وٕچھان تھلہِ تھلہِ چھِ رویس، علیس نوٗرٕ مویس۔ دوٚپنس فرموٗد نبیُن، یُس وٕچھِ نوٗر علیُن، ییٚمِس ناو شاہِ ولایت، وٕچھُن تس کُن عبادت، خۄداے سٕنٛز بٔڑ عنایت، چھُ یس حُبِ ولایت، تٔمِس دۄیہِ سُنٛد ہدایت۔ فرماے ابو بکر رضی اللہ تعالیٰ عنہ، فرماے ابو بکر، کیٛاہ؟ دمادم مست قلندر، علی دا پہلا نمبر، چھِ تِم ژور یار سٲنی، دِلس منٛز نوٗند بٲنی، یۄہے بغض ژےٚ زٲلی، امِچ ریٚہہ أنٛدٕرۍ ژےٚ گٲلی، منٛدٕ چھو تھنہٕ ژےٚ ممبر، دمادم مست قلندر۔ حدیث صحیح چھُ، یہِ ؤنِو تمام سنی مسلمان علماء کرامن نِش چھُس بہٕ بوزان۔ ییٚلہِ اَکہِ دۄہ بٮ۪مار چھِ نبی محترم صلی اللہ علیہ وآلہ وسلم، حضرت ابو بکر تہِ گٔے خبرِ، اَتہِ اوس علی مرتضیٰ علیہ الصلوۃ والسلام۔ علی مرتضیٰ اوس رویہِ مبارکس، حضرت ابو بکر رضی اللہ تعالیٰ اوس رویہِ مبارکس وٕچھان علی مولا سٕنٛدِس۔ پتہٕ ووٚننس پنٕنۍ پٲٹھۍ کورِ، دوٚپنس، "بابہٕ صٲب، تُہۍ چھِو علی مولا سٕنٛدِس رویہِ مبارکس وٕچھان، خٲرٕے اوسا؟" دوٚپنس، "نبی چھُنہ فرماوان وِزِ وِزِ صلی اللہ علیہ وسلم کہِ علی سٕنٛدِس رویس وٕچھُن چھِ عبادت۔" پتہٕ آے، پتہٕ کٔرٕکھ، دوٚپُکھ، ییٚمۍ نہٕ وۄنۍ علی سُنٛد رویہِ مبارک آسہِ وٕچھمُت تَتھ زمانَس منٛز، دوٚپنَس تٔمِس، سُہ کٔرِن ذِکرِ علی۔ یہِ چھُس نہٕ بہٕ وَنان کینٛہہ، یہِ چھِ تمام کائنات وَنان۔ تَوَے چھُ ژۄپٲرۍ گژھان دمادم مست قلندر، علی دا پہلا نمبر، ہو لال میری، ہو لال میری۔ آوا سمجھ؟ ووٚنمو زُو پنُن مسلمانو۔ ہاے خۄدایہِ، کتھ حنفی قومس پیٚیہِ گانٹھ نِیَکھ یِم ڈٲلِتھ پونٛسن ہٕنٛدِس لالچس منٛز، طوٗفانس منٛز۔ ہا ووٚنما زُو اتھ حنفی مسلکس۔ ہا یا چھِ حنفی قلندرو، درویشو، نادِ علی پرن والیو، علی علی کرن والیو۔ یہِ نہ چھُنہٕ ہۄ لڑٲے کینٛہہ، ژوٗرِم یار، ژوٗرِم یار اوس حضرت علی، ژوٗرِم خلیفہٕ۔ اتھ نہ چھُنہٕ کٕہٕنۍ شک۔ یہِ چھُ بدل دٔلیٖل۔ یہِ چھُ من کنت مولا فہذا علی مولا۔ یہِ چھُ نبی سُنٛد خاندانٕکۍ معاملات الگ، اصحاب کرامن علیہ السلامن ہٕنٛدۍ معاملات چھِ الگ۔ تہٕ أمِس اوس کرٛہن ماز دوٚدمُت۔ تہٕ سُہ ہا چھُ یُس ییٚمِس پٮ۪ٹھ یہِ بٲتھ آو نا لیکھنہٕ، سُہ چھُ سیہون چھُ سِنٛدَس منٛز اکھ جاے اکھ، تٔتی سُہ دفن لال شاہ قلندر۔ أمِس اَن پَڑس پَزِ گۄڈٕ پَرُن، أمِس اَن پَڑس پَزِ گۄڈٕ وٕچھُن، مگر یہِ بۄگزن پَزٮ۪س نہٕ وَنُن علی چھُ ژوٗرِم۔ علی چھَنہٕ أمِس پَیی، اِسلامٕچ بُنیاد چھِ علی، اِسلامٕچ بُنیاد چھِ علی مولا علیہ الصلوۃ والسلام۔ یہِ چھُس نہٕ بہٕ وَنان کینٛہہ، یہِ چھِ سٲرٕے کائنات وَنان، تُہۍ چھِو وَنان۔ اس لیے تھٲیِو اعتقاد جٲری، ییٚمہِ دۄہ اعتقاد ختم گژھِ، تَمہِ دۄہ گوٚو دیٖن تہِ ختم۔ اَسہِ چھا نبی وٕچھمُت صلی اللہ علیہ وسلم؟ اَسہِ چھا آمٕژ کَتھ وَننہٕ؟ اَسہِ چھا وٕچھمُت قرآن؟ نعوذ باللہ، یہِ چھا پوٚز کِنہٕ اَپُز؟ یہِ چھِ یِموٕے اہلِ بیتو اَسہِ ووٚنمُت۔ تَوَے چھِ أسۍ نہٕ برہمن، اَسہِ چھُ کلمہٕ پوٚرمُت۔ ہُہ دھرم چھُ اَسہِ ترٛوومُت، یہِ چھُ اَسہِ سانیو روحو کوٚرمُت اَتھ لبیک۔ یہِ چھَنہٕ سہل کتھا کینٛہہ۔ اس لیے ییٚمہِ ساتہٕ اعتقاد تۄہہِ مریو، یہِ موٗد اسلامٕے تۄہہِ دِلس منٛز یا دیٖن۔ اسلام مرِ نہٕ کینٛہہ، اسلام چھُ ہمیشہِ زِندٕ۔ اسلامس چھِ یِنہٕ وٲلۍ، پکناون وٲلۍ۔ یہِ چھِ ناوٕے عظمت واجِنۍ۔ یہِ چھا اسلام، اسلام گژھِ ختم؟ مےٚ ہیوٗ موٚکُر انسان کرِ کانٛہہ غلطی تہٕ پتہٕ گژھِ اسلامٕے ختم؟ یہِ چھُ دُنیا ونان، دما دم مست قلندر۔ یہِ چھِ کائنات ونان۔ یہِ چھُ عرب و عجم، شمال و مغرب، مشرق و مغرب ونان۔ یہِ چھُنہٕ شیعہ ونان کینٛہہ۔ ژٕ دِکھ شیعس الزام، یہِ چھِ سُنی تِم درویش ونان۔ درویش خدا مست نہ شرقی۔ توے ووٚن ڈاکٹر اقبالن، دارا و سکندر سے وہ مرد فقیر اولیٰ ہو جس کی فقیری میں بوئے اسد الٰہی۔ دارا تہٕ سکندر سٕنٛدِ کھۄتہٕ چھُ سُے مرد فقیر اولیٰ تہٕ عظیٖم تہٕ تھوٚد، ییٚمہِ سٕنٛزِ فقیٖری منٛز علی مرتضیٰ سٕنٛزِ فقیٖری ہٕنٛز خوشبوٗ آسہِ یِوان۔ والسلام۔